یا پاک پروردگار، چٲنۍ بارگاہ چھِ سٮ۪ٹھاہ بٔڑ۔ ژٕ چھُکھ کایناتُک مٲلِک۔ ژےٚ چھے نہٕ وننٕچ کانٛہہ تہِ ضروٗرت۔ پرٛٮ۪تھ کینٛہہ چھے پَے۔ میانہِ پاک پروردگار، میٲنِس مٲلِس کر دِلٕکۍ سٲری ارمان پوٗرٕ۔ سٲنۍ سٲری ارمان کر پوٗرٕ۔ سون گرٕ کر آباد۔ سانٮ۪ن حالن پٮ۪ٹھ کر رحم، یا رب العالمین۔ کیٛاہ سا کورِ، پٔرتھٕ نٮ۪ماز؟ میانہِ خٲطرٕ کیٛاہ موٚنگُتھ خۄدایس؟ چانہِ خٲطرٕ کیٛاہ منٛگہس؟ صرف چھسس یُتُے منٛگان، آ میانہِ پروردگار، پرٛٮ۪تھ کٲنٛسہِ کورِ دِ یُتھُے مول۔ پاپا، بہٕ چھسے نہٕ ژےٚ پنٕنۍ کوٗر، مگر زانٛہہ دیُتتھم نہٕ محسوٗس کرنہٕ، نہ سوٗنٛچُتھ زانٛہہ بہٕ چھسے ژےٚ بٲے سٕنٛز کوٗر۔ یہِ کتھ کٔرِتھ ژےٚ از، یُتھ نہٕ بہٕ دُبارٕ یِژھ کتھ بوزے۔ چٲنِس دٮ۪ماغس منٛز کِتھ پٲٹھۍ آو یہِ خیال؟ ژےٚ کِتھ پٲٹھۍ کٔرِتھ یہِ کتھ زِ ژٕ چھکھ نہٕ مےٚ پنٕنۍ کوٗر؟ پاپا، شاید رچھِ ہا نہٕ مےٚ پنُن مول تہِ یِتھ پٲٹھۍ، یِتھ کٔنۍ ممی تہٕ ژٕ مےٚ رچھان چھُکھ۔ نسا کورِ، خبر کتٮ۪تھ چھِ مہنازس تہٕ ژےٚ مُتعلِق مےٚ فرق گٔمٕژ، ییٚمہِ موٗجوٗب ژٕ از مجبوٗر گٔیکھ یہِ کتھ وننہٕ باپتھ۔ نا بابا، ژےٚ نا کٔرٕتھ نہٕ زانٛہہ تہِ مہنازس تہٕ مےٚ منٛز کانٛہہ فرق۔ شاید گٔے مے غلطی زِ مےٚ پھٕٹروو چون دِل۔ نسا کورِ، ژٕ پھٕٹراوکھ نہٕ میون دِل۔ ژٕ چھکھ مےٚ پنٕنۍ کوٗر۔ ژٕ چھکھ میون عزت۔ ژےٚ چھے میٲنِس عزتس رٲچھ کرٕنۍ۔ ژےٚ چھے میانہِ ٹوپہِ رٲچھ کرٕنۍ۔ پاپا، مےٚ چھُ چون عزت پننہِ پانہٕ کھۄتہٕ ٹوٹھ۔ مےٚ چھِ چٲنۍ نصیحت یاد۔ ژےٚ چھُتھ نا مےٚ ووٚنمُت، کلہٕ بۄن کُن تھٲوِتھ ٲسۍ پکان، یُتھ نہٕ کٲنٛسہِ کُن أچھ تُلکھ۔ بِلکُل، مےٚ چھُ ژےٚ پٮ۪ٹھ ناز۔ مےٚ چھِ پوٗرٕ اُمید ژٕ کرکھ میون ناو روشن۔ ژٕ کرکھ ہمیشہِ کامیٲبی کامیٲبی حٲصِل۔ پاپا، بہٕ کرٕ تیٚلہِ کامیٲبی حٲصِل، ییٚلہِ مےٚ چون دۄیہِ خٲر آسہِ، ییٚلہِ ژٕ مےٚ رٲضۍ آسکھ۔ اِنشاءاللہ، میون چھُ ژےٚ دۄیہِ خٲر۔ اچھا، نیر تھاو جایہِ نٮ۪ماز تہِ اندر، بیٚیہِ اَن تہٕ مےٚ چایہِ پیالہٕ ہنا۔ ندیٖم، بہٕ وَنہٕ ہے ژےٚ اَکھ کَتھ، ژےٚ ما لَگہِ بُرٕ؟ ژٕ کیٛاہ چھَکھ وَنان؟ بہٕ چھَس ژےٚ تہٕ پانَس منٛز کانٛہہ فرق زانان زانٛہہ؟ مےٚ لَگہِ چٲنۍ کَتھ بُرٕ۔ گۄڈٕ چھِ مےٚ پَتہ، ژےٚ آسہِ أمِس فیصلَس مُتعلِق وَنُن۔ کیٛازِ سُہ چھُ مےٚ بُتھِ پھِرِ گوٚمُت۔ پاپَس چھُ أکِس کَتھِ 10 کَتھٕ واپَس وَنان۔ ندیٖم، بہٕ نہ چھَس تٔمِس بہران کِہیٖنۍ وَنَس، کھوژان چھَس، سُہ گوٚژھ نہٕ مےٚ واپَس وۄتھُن۔ نہ، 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 نہ۔ تیٖژ غلطی کَرِ نہٕ کینٛہہ۔ سۄ چھِ ژےٚ بیٚنہِ سَمجھان۔ تٔمِس مُتعلِق نہ اوسُم نہٕ کِہیٖنۍ وَنُن، مگر ژٕ کُن چھُکھ پَنٕنۍ ذِمہٕ وٲری نِباوان۔ مےٚ کۄسَے ذِمہٕ وٲری چھِ نِباوٕنۍ؟ کیٛازِ؟ ژےٚ چھے نا پَے، سایمہ چھِ وۄنۍ بٔڑ گٔمٕژ، سُہ نہ چھَنہٕ لۄکٕٹ۔ ژےٚ کُن چھے احساس گژھان تٔمۍ سٕنٛدِ خانٛدرُک؟ نہ حظ، سۄ نہ چھَنہٕ کَتھ۔ مےٚ چھِ تُہٕنٛدِ خانٛدرٕچ پوٗرٕ فِکِر۔ اَتھ چھِ پاپَس تہِ پریشٲنی۔ مگر ژےٚ نہ چھے نہٕ پَے، وٕنکیٚنَس خانٛدر کَرٕنۍ نہ چھَنہٕ سہل کَتھا۔ وٕنکیٚنَس گژھن ساسہٕ بٔدۍ چیٖز گَرَس منٛز آسٕنۍ، اَدٕ چھِ کورِ ہٕنٛز کَتھ آسان ژھٕنٕنۍ۔ مےٚ حظ چھِ پَتہ، وقت چھِ خراب، مگر اگر أسۍ تہِ سونٛچو، تیٚلہِ چھُنہٕ اَسہِ تٔمِس خانٛدرٕے کَرُن۔ اَہنہِ، بہٕ کیٛاہ کَرٕ؟ تنخواہ پونٛسہٕ کیٛاہ چھُس اَنان؟ تِم چھُس دِوان پاپَس گَرٕ خرچہٕ خٲطرٕ۔ تٔمِس کُس مِنَتھ چھُکھ ژٕ تھاوان؟ تنخواہ چھَس دِوان، تٔمۍ ژٕ یوٗت واتنووُکھ۔ نہ، مےٚ کَتہِ ووٚن مِنَتھ چھُس تھاوان؟ میٛانہِ وَننُک مطلبٕے چھُ، تنخواہ پونٛسنٕے پٮ۪ٹھ ما گژھِ خانٛدر؟ دَپان چھُس، رۄپیہِ لَچھ 1.5 لَچھ آسہِ ہا، سُہ دِمہٕ ہا پاپَس، سُے لَگہِ ہا اَتھ خانٛدرَس۔ وَنان کیٛاہ چھُکھ ژٕ یہِ؟ ژٕ کَڑ پَنُن JP fund, سُہ دِ پاپَس۔ اَکھتُے وَن تہٕ فیصل صٲبَس تہِ، سُہ تہِ کَری مَدَد۔ وٕچھ، کٔمۍ سٕنٛز کَتھ چھےٚ کَران؟ سُہ چھُ آوارٕ، تٔمِس چھا گَرِچ کانٛہہ فِکِر؟ اَہنہِ، سُہ کَتہِ اَنہِ پونٛسہٕ تِم دِ پاپَس؟ کیٛازِ؟ سۄے نوکری چھِ کران، سُہ تہِ کَڑِ پَنُن جے پی فنڈ تہٕ لاگہِ بیٚنہِ ہٕنٛدِس خانٛدرَس۔ کیٛاہ چھَکھ وَنان؟ تٔمۍ آسہِ خبر کر کوٚڑمُت۔ تٔمۍ آسَن تِم پونٛسہٕ تہِ خرچٲومٕتۍ۔ نہ، نہ، ژےٚ چھےٚ تٔمِس مُتعلِق غلط فہمی۔ تٔمِس آسَن تِم پونٛسہٕ جمع۔ غلط فہمی نہٕ چھَم نہٕ۔ افشانہ، سۄ چھِ زٲرۍ۔ سۄ چھِ ساسَن ڈاس کران۔ تٔمۍ آسَن تِمَن پونٛسَن تہِ ژۄچہِ ترٛاومَژٕ۔ واے خۄدایا، کر یی تٔمِس عقل؟ کر سمجھِ سُہ پنٕنۍ ذِمہٕ وٲری؟ کیٛاہ وَنو؟ تہِ چھُ بٲری تعالیٰ زانان۔ فیصل کیٛاہ چھُ کران، کیٛاہ نہٕ چھُ کران، اَتھ چھُنہٕ تہِ سونٛچُن۔ ژٕ وَنان کیٛاہ چھَکھ؟ سُہ نہ چھُنہٕ کانٛہہ وۄپَر۔ سُہ چھُ مےٚ لۄکُٹ بوے۔ ہرگاہ سُہ غلطی کران چھُ، اَسے چھُ فرض سُہ سمجھاوُن، اَمہِ غلطی نِش باز اَنُن۔ ندیٖم، ندیٖم، ژٕ کم کتھ چھُکھ کران؟ ژےٚ سُہ کۭتیاہ لٹہِ سمجھایاتن؟ ژٕ مت کر تہِ یہِ، مون نہ یا؟ نہ، مےٚ چھُ پوٗرٕ یقیٖن، اَکہِ دۄہ یی تٔمِس عقل۔ سُہ سمجھِ پنٕنۍ ذِمہٕ دٲری پوٗرٕ پٲٹھۍ۔ تٔمِس کر یی عقل تہٕ کر نہٕ یی، تہِ زانہِ بٲری تعالیٰ۔ مگر ژٕ سونٛچ، سایمہٕ ما آسہِ سونٛچان؟ سُہ چھُ مےٚ تہٕ مہنازس منٛز فرق زانان، تِکیٛازِ سُہ ما چھے ژےٚ پنٕنۍ بیٚنہِ؟ خۄدا رحمت وَن تہٕ یہِ مت وَن تہٕ۔ ژےٚ نَے چھے نہٕ پتہ سایمہٕ کۭژاہ ٹٲٹھ چھِ مےٚ۔ سۄ نَے چھَنہٕ مےٚ پنٕنۍ بیٚنہِ، مگر مےٚ چھے سۄ مہناز نہِ کھۄتہٕ زیادٕ ٹٲٹھ۔ وٕچھی، اَسہِ ما چھِ پنٕنۍ کوٗر؟ بہٕ چھَسَن سۄے پنٕنۍ کوٗر سمجھان۔ تَوَے چھَسے نا وَنان، تٔمۍ سٕنٛز فِکِر تھاو، تٔمۍ سُنٛد سونٛچ ہنا کینٛہہ۔ کاش ژٕ وٕچھکھ میون دِل مٕژرٲوِتھ، مےٚ کۭژاہ فِکِر چھِ سایمہٕ۔ وَن سا بایا۔ ترٛاو ژٕ 100 رۄپیہِ ژوٚچ۔ ہَتسٕے یا؟ ژوٚچ ہا بایا۔ ترٛاو سا بایا۔ منٛگ سا بایا، کیٛاہ چھُے منٛگُن؟ ترٛاو سا 100 رۄپیَس بیگم۔ بیٚیہِ ما لگی کینٛہہ؟ اسا ترٛاوُس بیٛاکھ خٲطرٕ 100 رۄپیہِ تہِ۔ ترٛاوُس دۄشوٕنی ہَتَن بیگم۔ ہے، وَلہٕ ترٛاو یُکنُے 200 رۄپیہِ۔ اسا رَٹھ سا۔ پَکھ سا، بیگم گژھِ مےٚ سۭتۍ 100 رۄپیہِ۔ نٮ۪بر۔ ژےٚ سۭتۍ۔ چلو، ژےٚ سۭتۍ گٔے اندر۔ چھیا بایا؟ آز کل کیٛاہ سا چھُ قٕسمتٕے پھیٖرِتھ گوٚمُت۔ آز کل چھُس بہٕ صرف ہاران۔ یہِ کیٛاہ سا چھُے بیٛاکھ ٹٮ۪نشن؟ ہے، ژےٚ چھیا یار چیٚٹۍ زار گِنٛدُن؟ لٲج ژےٚ وۄنۍ مٔکٕرگی کَرٕنۍ؟ گِنٛدنہٕ سیوٚد۔ ییٚمہِ وِزِ زینان چھِ، تَمہِ وِزِ کُن چھِکھ مٔکٕرگی لاگان۔ تَمہِ وِزِ چھِنہٕ وَنان أمِس سۭتۍ کَتھ کَرٕنۍ، بوٗزتھٕ؟ وَلہٕ یار، ژےٚ کیٛاہ چھُے کَرُن؟ پٲٹھۍ۔ ہا؟ بہٕ منٛگَے غلام۔ اَسا منٛگ سا، وَلہٕ سا ژٕے گۄڈٕ۔ غلام ہسا، کر سا یہِ ارمان تہِ پوٗرٕ۔ منٛگ سا کۭتِس چھُے منٛگُن؟ سا کُنُے داو 200، یا گژھِ زان تہٕ نتہٕ فان۔ مےٚ سۭتۍ ما لگی کینٛہہ؟ ہے نا، یہِ چھُے بیٛاکھ ٹٮ۪نشن، ہے۔ پکہٕ یا پکہٕ۔ غلام ہسا۔ ہے اَہَن، اَتہِ لَٹے ووٚنُے۔ ہے بوٗزا، ہے مار تہِ پکہٕ، پکہٕ وۄنۍ۔ ہے تھاو نظر کانٛہہ ما یی۔ غلام۔ ہے ماجد، تہٕ رۄپیَس 400 دِ تام اوسُم۔ ہے، ییٚمہِ ساتہٕ زینان چھُکھ، تَمہِ ساتہٕ کُن چھُکھ یہِ مٔکٕر لاگان؟ آ، تَمہِ وِزِ کَتہِ چھُے؟ تَمہِ وِزِ وَنی نہٕ کِہیٖنۍ۔ بوٗزتھٕ، أمِس چھِنہٕ بَنان تَمہِ وِزِ کَتھ کَرٕنۍ۔ ہے، وَلہ وۄنۍ بوے چھُکھ۔ ہے، بہٕ دِمَے پَگاہ واپَس۔ ہے، وٕچھِو بایا، زارَس منٛز چھِنہٕ بوے ووے کینٛہہ، بوٗزتھٕ؟ وۄنۍ زَن دیُتُے ژےٚ آز اَسہِ، ژےٚ زَن زیوٗنُتھ، أسۍ گژھو نا خرابَس منٛز؟ ہے، آز دیُتوٕ تۄہہِ قٕسمَتَن ساتھ۔ ہے، پَگاہ دی مےٚ، آز زیوٗنوٕ تۄہہِ، پَگاہ زینہٕ بہٕ۔ ہے، وٕچھِو بایا، وَن سا۔ کٔمۍ سُنٛد قٕسمَت کٔمۍ سُنٛد ساتھ دی، سُہ وٕچھو پَگاہ۔ ہے، ژےٚ چھیا منٛگُن کِنہٕ نہ؟ ترٛوٚش لگی۔ کیٛاہ؟ ترٛوٚش۔ لگی نہٕ منٛگہٕ، ژَٹہٕ کیٛاہ چھی، کۭتِس کیٛاہ چھی؟ ہے، چاو سِگریٹ، ہے، آ، ہے، ماچھ چھیا؟ سۄ کَتہِ گٔے ماچِس پٲدٕ؟ ژھانٛڈُس ماچِس۔ ماچھ ہے، ژےٚ چھے نا؟ ہے، وَٹہِ، وَٹہِ سِگریٹ، وَٹہِ سِگریٹ، ماتُل تَتھ۔ ترٛوٚش۔ ژےٚ ما لگی کینٛہہ؟ ہے، نا۔ ژےٚ؟ ہے، نا، یہِ کیٛاہ سا چھُے بیٛاکھ ٹٮ۪نشن؟ وٕچھِو بایا ترٛوٚش۔ چھیا ترٛوٚش، برابر ہا پیٚیہِ ترٛوٚش۔ أمِس کیٛاہ چھُ میٛٲنی پٲٹھۍ گوٚمُت؟ کیٛاہ سا چھُے بیٛاکھ ٹٮ۪نشن؟ ارمان ہا تھوٚوُتھ اَسہِ گِنٛدنَس، ہا؟ تۄہہِ اَسہِ چھُنہ گِنٛدنُے۔ یُتُے ہا؟ خٲر وۄنۍ چلو، پَکو بایا، مٔنٛگِو سا کیٚمِس چھُ منٛگُن۔ وٕچھ سا، مےٚ چھِمو تُہۍ أکِس خاص مقصد خٲطرٕ یور أنۍمٕتۍ۔ ہے فاروق صٲب، تے آسہِ فِکرِ توٚر، کانٛہہ نتہٕ کانٛہہ غرض ٲسی ضروٗر۔ کیٛاہ سا جان صٲب؟ اہن سا فاروق صٲب، وۄنۍ وَن تہٕ ژٕ مےٚ وَنُن کیٛاہ چھُے؟ وٕچھ سا، اِنسان ووٚنُکھ صحیح معنن منٛز تٔمِس، یُس أکِس بیٚکِس اکار بکار یی۔ یُس أسۍ کینٛہہ کٲنٛسہِ ہٕنٛدِ خٲطرٕ کینٛہہ کرو، بوٗزتھٕ، سُے چھُ موٗجوٗد۔ لہذا پزِ اسہِ تہِ بیٚین ہٕنٛدِ خٲطرٕ کینٛہہ نتہٕ کینٛہہ کرُن۔ چون مطلب چھا خدمتِ خلق؟ بِلکُل صحیح ناو دیُتُتھ ژےٚ اَتھ۔ دَپ سا، سماج سیوک بَنُن؟ اَہن سا، ناو چھُ تیٚلی ییٚلہِ أسۍ بیٚیہِ سٕنٛدِ خٲطرٕ کینٛہہ کَرو، نَتہٕ کیٛاہ چھُ حسرت ناوَس؟ یہِ گٔے بَس وَننٕچ کَتھا۔ ہے فاروق صٲب، اَسہِ وَن تہٕ سا کیٛاہ غرض چھُے تہٕ اَسہِ کیٛاہ چھُ کَرُن؟ وٕچھ سا فاروق صٲب، ژٕ چھُکھ اَسہِ منٛز زیُٹھ، یعنی أمیٖر۔ یہِ ژےٚ سوٗنٛچمُت آسٮ۪تھ، سُہ چھُ اَسہِ سورُے تسلیٖم۔ ؤلِو پٔکِو تُہۍ، بہٕ وَنَے أسۍ کیٛاہ چھُ کَرُن۔ پٔکِو۔ وٕچھ سا کورِ، مہناز کورِ ہٕنٛز فِکِر تہِ مۄکلے۔ خۄدایَن سوٗزُس رُت گرٕ، بجا کٔر خۄدایَن۔ وۄنۍ چھِ سایمہ کوٗر، تٔمِس گوٚژھ اللہ تعالیٰ رُت گرٕ سوزُن۔ تٔمۍ سُنٛد مہ سوٗنٛچِو تُہۍ کٕہٕنۍ، تُہۍ مہ ہیٚیِو تٔمۍ سٕنٛز فِکِر۔ مےٚ چھُ تٔمۍ سٕنٛدِس بارَس منٛز گۄڈَے سوٗنٛچمُت۔ پاپا، یعنی کہِ بہٕ چھَس وۄپَر، مےٚ تہِ ؤنِو، کیٛاہ چھُو سوٗنٛچمُت؟ ییٚمہِ ساتہٕ مےٚ سایمہ کوٗر یَتھ گَرَس منٛز أنۍمٕژ چھےٚ، مےٚ چھِ تَمے دۄہ تٔمۍ سٕنٛدِس مٲلِس سۭتۍ کَتھ کٔرمٕژ، سایمہِ ہُنٛد خانٛدر کَرٕ بہٕ صرف فیصل صٲبَس سۭتۍ۔ یعنی کہِ اَسہِ چھُنہٕ نٮ۪بر بِلکُل نیرُن، اَسہِ چھُ سورُے کینٛہہ گَرسٕے منٛز۔ بِلکُل صحیح سَمجھُتھ ژےٚ، بِلکُل، اَسہِ چھُنہٕ کِہیٖنۍ تہِ کَرُن۔ سایمہِ کورِ ہُنٛد خانٛدر چھُ کَرُن فیصل صٲبَس سۭتۍ۔ ہاں، اِنشاءاللہ، اِنشاءاللہ، اَکہِ رٮ۪تہٕ پَتہٕ۔ گۄڈٕ کَرٕ بہٕ تَتھ پٮ۪ٹھ ندیٖم صٲبَس سۭتۍ کَتھ۔ مگر پاپا، یہِ تۄہہِ دیدی ہٕنٛدِ خانٛدرٕکۍ دۄہ کوٚروٕ، تہِ کٔرۍزیو نہٕ آز۔ تِکیٛازِ ییٚلہِ تہِ أسۍ کُن چھِنہ نیران، تیٚلہِ چھِ سٲری کَتھٕ کَران۔ وُنہِ چھِ اَسہِ پٔتِم قرض بقایا۔ آز کٔرۍزیو نہٕ تہِ۔ اَہن سا کوٗری، پتہ چھِ، تیوٗتاہ چھُم قرضہٕ، بازرٕ منٛز چھُم نہٕ پکُن تہِ تگان۔ ویسے کٔرۍ أسۍ تَمہِ دۄہ مہناز کورِ ہٕنٛدیو وٲرۍویو زیوٗٹھ کرنہٕ باپتھ مجبوٗر۔ مگر پاپا، آز پزِ اَسہِ سوٗنٛچِتھ سمجھِتھ قدم تُلُن، یُتھ نہٕ اَسہِ زیادٕ قرض کھسہِ۔ اہن سا کورِ، وۄنۍ کرٕ نہٕ بہٕ تہِ، تَمیُک چھُ مےٚ پوٗرٕ احساس۔ توے چھَسے نا پاپا وَنان، آز تُلزٮ۪ن زیادٕ تھوٚد قدم، تِکیٛازِ گرُک تہِ چھُنہ پٮ۪وان سونٛچُن۔ دوٚپمَے ہسا کوریا، مہناز کورِ ہٕنٛدۍ خانٛدرن ہسا ہیٚچھنووُس بہٕ واریاہ کینٛہہ، تِکیٛازِ دَپان، دَب لٔگِتھٕے چھُ اِنسان سبق لبان۔ ہو، ژٕ کَتھ مےٚ وٕچھِتھ کوچہِ بدلاوان؟ ژےٚ چھے نا پَے ماجد خان کَس بَلاے چھِ وَنان؟ تَتھ ژٕے مَردَ ما اگر مےٚ وٕچھمَکھ؟ ژٕ کٔرِتھ ژٕ أمِس یار چھُکھ، ژےٚ وٕچھِتھ کیٛازِ ژَلہٕ؟ قرض دار چھُکھ نا، تَوَے چھُکھ وَتھ بدلاوان۔ یاد تھاو، مےٚ وَنان ماجد خان، کیٛاہ؟ مےٚ وَنان ماجد خان۔ بہٕ گوس یارَن ہُنٛد یار، مگر یُس اکھاہ مےٚ سۭتۍ دُشمنی چھُ کران، تَتھ چھُس بہٕ پَدیو کِنۍ زُو کَڑان۔ ہے، سُہ کَس چھُ پان کھران، ژےٚ سۭتۍ کَرِ دُشمنی؟ ہے، کیٛاہ رووُے ژےٚ؟ یہِ وَن تہٕ مسٲے کیٛاہ چھُکھ زانان؟ یِم پونٛسہٕ کُن سوٗزِتھ؟ ژےٚ اوسُتھ وعدٕ کوٚرمُت فٔسٹُک دۄہ دِمہٕ، اَز ہے 15ہِم سانکھرَس گٔے۔ تَتھ ژٕے مَرتَمٕے چھُ مےٚ تنخواہ بنٛد۔ مےٚ گٔے زٕ رٮ۪تھ بنٛد۔ یُتھُے مےٚ تنخواہ نیرِ، بہٕ یِمَے گَرٕ ہٮ۪تھ۔ بیٚیہِ چھا کینٛہہ؟ ژٕ مہ تھاو بامبر، ژٕ چونُے منٛز نہ دِمَے بہٕ گۄڈٕ ژےٚ۔ ژٕ کٔرِتھ، میون موبایل ہے ژےٚ اَتھِ بنٛد چھُ، چھا کِنہٕ نہ؟ موبایل؟ ہتا اگر نَے ہفتس تام پونٛسہٕ دِکھ نا، سُہ موبایل ژھٕنے بہٕ کھۄٹٮ۪ن پونٛسن کٕنِتھ۔ بہٕ آسے چٲنِس مٲلۍ سٕنٛدِ شرافتُک لحاظ کران۔ ماجد، بلایا لگے۔ یُتھ نہٕ میٲنِس مٲلِس یا بٲیِس ونکھ، بہٕ دِمے فٔسٹس پٮ۪ٹھ، ژٕے مَرتم۔ ہا، اگر نَے فٔسٹس تام پونٛسہٕ وٲتی نا، بہٕ ہا گژھے بٲیِس دفتر، تٔمِس ہٮ۪مے تٔتی پونٛسہٕ تہٕ موبایل کرس حوالہٕ۔ ہے ماجد، یارے چھُکھ۔ ہے، تہِ نا کٔرۍزِ نہٕ۔ چونُے مرُن دِمے فٔسٹس پٮ۪ٹھ، ژےٚ سۭتۍ وعدٕ۔ مےٚ وَنان ماجد خان، ماجد خان۔ یِتھ پٲٹھۍ دیُن چھُم تگان، تِتھ پٲٹھۍ چھُم تگان ہیوٚن تہِ واپس۔ چلو، بیٚیہِ دِمہوے فٔسٹس تام تہِ ٹایم، پتہٕ وٕچھو ژٕ کیٛاہ کرکھ۔ مگر اکھ کتھ تھٲیزِ یاد، بہٕ ترٛاوتھ نہٕ پتہٕ، اگر نَے فٔسٹُک تام دیُت۔ ہے، مےٚ چھِ پَے چونُے قسم، مےٚ نہ چھَنہٕ وننٕچ ضروٗرت۔ ژٕے مَرتم۔ ہے، بہٕ دِمے۔ ہے، نیر ژٕ۔ ہے، نیر وۄنۍ، نیر، نیر وۄنۍ۔ اَس، اَس، نیر، نیر۔ نیر بھاے۔ یہِ کیٛاہ سا چھُ بیٛاکھ ٹٮ۪نشن؟ سایمے، سایمے۔ بابی، ژٕ؟ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ ژھۄپہٕ کٔرِتھ بِہِتھ؟ ینہٕ ژٕ اورٕ آیکھ، تنہٕ پٮ۪ٹھ چھکھ ژٕ یِہوٚے پریشان ہِش۔ دٔلیٖل کیٛاہ؟ بابی، کِہیٖنۍ نہٕ، یہِ چھُے ژےٚ موقعہٕ سۭتۍ باسان۔ ژےٚ چھُے میونُے قسم، تَلَے وَن دٔلیٖل کیٛاہ؟ بابی، کیٛاہ وَنَے تہٕ کِتھ پٲٹھۍ وَنَے؟ کیٛازِ؟ ژےٚ چھَسے نا بہٕ زِٹھ بیٚنہِ۔ مےٚ نِش ہٮ۪کَکھ نا ؤنِتھ، بہٕ کیٛاہ وۄپَر چھَس یہِ؟ بابی، دراصل چھُ فیصل صٲب آز کل ژیٖرۍ گرٕ یِوان۔ پاپہٕ چھُ تسٕنٛدِ موٗجوٗب سخت پریشان۔ راتٕے اوس اکھتُے پاپہٕ باجانس ونان، یہِ فیصل صٲب کران چھُ، یہِ گٔے دربٕدٔری ہٕنٛز علامت۔ باے چھِ تٔمِس پوٚز وَنان۔ فیصلس چھُ سخ آوارٕ گوٚمُت، دربٕدر گوٚمُت۔ بھابھی، مےٚ ٲس وٮ۪س تہِ وَنان، فیصل چھُ بَڑٮ۪ن زَرٮ۪ن سۭتۍ آسان پَکان۔ سُہ گوٚژھ نہٕ تیُتھ قدم تُلُن، خاندانُک ناو کَرِ بدنام۔ سانہِ کوٗرِ، مےٚ چھِ یہِ بوٗزِتھ وٲنِج راوان۔ خۄدایے گوٚژھ سہل کَرُن۔ وٕچھ، اگر خۄدایَن یوٚژھ، چون خانٛدر گژھِ تَس سۭتۍ، ژےٚ چھے تَس سۭتۍ زِندگی بسر کَرٕنۍ۔ ژٕ نَے گژھکھ نہٕ پَتہٕ پَشتاوٕنۍ۔ بھابھی، میٛانٮ۪ن اَتھَن منٛز کیٛاہ چھُ؟ بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ کیٛازِ؟ ژٕ سمجھاوُن سُہ۔ دَپُس، یہِ چھُنہٕ جان گژھان۔ پَتہٕ ہے گژھِ نَتہٕ واریاہ کرٛوٗٹھ۔ یہِ ما اوس فیصل شاید؟ مگر أمۍ کیٛازِ تھوٚو بٕتھِس اَتھٕ دولہٕ وٕچھِتھ؟ یہِ چھُ اوسمُت آز تہِ زار گِنٛدان۔ تَوَے چھُکھ پُلیٖس پَتہٕ دوران۔ چھَکھ چھےٚ گٔمٕژ تَوَے۔ بہٕ چھُس دَپان، کیٛاہ بَنہِ أمِس؟ یہِ کَرِ سٲنِس عزتَس بے عزتی۔ میٛانہِ خۄدایہِ، میٛانہِ خۄدایہِ، کر تہٕ أمِس بے ہدایتَس ہدایت۔ نتہٕ تھاوِ نہٕ اَسہِ کٲنٛسہِ بُتھ دیُن لایق۔ شُکُر خۄدایَس کُن، آز بچے اَتھن پھۄکھ دِوان۔ اے، پٮ۪ٹھٕ ما چھِ یِمن پُلسہٕ والٮ۪ن پٮ۪ٹھ بھروسہٕ؟ اکھ نِہن ہے سٲری پونٛسہٕ، بیٚیہِ تھاوان ہے راتس تھانس منٛز بنٛد۔ تَلہٕ کیٛاہ بَلاے، مےٚ چھِ ہِشی کَتھا۔ ییٚتہِ سَتہِ لَٹہِ کھیوٚو جیلُک یہِ کَنہٕ بَتہٕ، تَتہِ زَن کھیٚیو وۄنۍ ٲٹھمہِ لَٹہِ تہِ۔ بایا، میٛانہِ خٲطرٕ اوس موت۔ مےٚ چھُ مول سٮ۪ٹھاہ شریٖف اِنسان، بوے چھُم عزتہٕ وول اِنسان۔ اگر تِمن پَے لَگہِ نا، بہٕ چھُس زار گِنٛدان گِنٛدان رٔٹِتھ نیوٗمُت، تِم ما مَرن پھرٛٹہٕ سۭتۍ۔ یہِ چھُے بیٛاکھ ٹٮ۪نشن۔ ہے، دوٚپمَے فیصلہ، ژےٚ کوٚر نا چھُے تَمہِ وِزِ احساس گژھان، ییٚمہِ وِزِ ساسَس رۄپیَس کُنی ژُچ ترٛاوان چھُکھ، تَمہِ وِزِ چھُے اَکُے چیٖز دٮ۪ماغَس منٛز آسان، بہٕ کَر زینہٕ ہا داو، بوٗزتھٕ؟ ہے نجا، ترٛاو وۄنۍ یِم کَتھٕ، دوٚپمَے، مےٚ چھُ ڈر لگان، بہٕ کیٛاہ کَرٕ وۄنۍ؟ ڈر؟ ہا؟ کَمیُک ڈر چھُے لگان؟ مےٚ چھُ باسان بٲے جانَن وٕچھنَس بہٕ آز۔ تٔمِس لٔج پتہ بہٕ اوسُس زار گِنٛدان۔ پُلیٖس اوس مےٚ پتہٕ دوران۔ دوٚپمَے فیصل، ہے ما آس یوٗت سونٛچان، ما ہے ٹٮ۪نشن۔ میں ہوں نا، تہِ کٔرِتھ تہِ اَکہِ نتہٕ اَکہِ دۄہ لَگہِ چانٮ۪ن گرِکٮ۪ن پَے، ژٕ چھُکھ اکھ بٔڑ زٲڑۍ۔ بوٗزتھٕ؟ نجا، ییٚمہِ دۄہ میٛانٮ۪ن گرِکٮ۪ن پتہ لگہِ نا، زانہِ خۄدا تَمہِ دۄہ کیٛاہ بنہِ۔ یہِ تہِ کیٛاہ سا چھُے بیٛاکھ ٹٮ۪نشن۔ ما آس یوٗت سونٛچان، یُس زٲرۍ چھُنہ آسان، تَس نہ چھَنہٕ گَرِچ فِکِر آسان۔ ہے، سُہ حظ چھُ سٲرسٕے فان کران۔ کٔژِ لَٹہِ پھریوکھ آز تام بٲیِس چندس ژوٗرِ تہٕ نیٖتھس چندٕ منٛز رۄپیہِ ژوٗرِ۔ تَمہِ وِزِ کُن چھے شرم یِوان؟ بوٗزتھٕ؟ یہِ کیٛاہ سا چھُے بیٛاکھ ٹٮ۪نشن؟ ہے، زار ہے چھُ اِنسانَس کھار کران۔ یہِ نہ چھُنہٕ پٲرۍ زانٕے اِنسانَس تھاوان۔ مےٚ چھُ اَمہِ کَتھِ ہُنٛد احساس۔ مگر نجا، بہٕ کیٛاہ کَرٕ؟ یہِ ہا چھِ وٕلٹہٕ چیٚکۍ۔ مےٚ نہ چھَنہٕ مَشانٕے۔ بہٕ کیٛاہ کَرٕ؟ ہے، ما تُل وۄنۍ زخمن کرٛیلۍ۔ زارن کٔری کھار۔ وۄنۍ ما لگہِ یا کینٛہہ؟ مےٚ نہ چھُنہٕ بایا زارس موٗڈ آز۔ ژھانٛڈ ژٕ أمِس موٗڈ۔ دوٚپمَے فیصلہ، وۄنۍ چھا ژُچ ترٛاوٕنۍ کِنہٕ نہ؟ کٔہۍ تانۍ ہا بچوو یہِ تاس أمِس پُلیٖس وٲلِس نِش، بوٗزتھا؟ لگہِ یا وۄنۍ کینٛہہ؟ اَدٕ سا تہٕ مہ گِنٛد۔ مگر بوزٕ بایا، فٔسٹس ہا روٗدی زٕ دۄہ ٹوٹل۔ یِم تَمہِ دۄہ کینٛہہ ٲٹھم لاگکھ، میٲنۍ پونٛسہٕ گژھنَے واتٕنۍ تَمہِ دۄہ۔ نجا، یہِ کیٛاہ با چھُ بیٛاکھ ٹٮ۪نشن؟ ہے، بہٕ دِمَے فٔسٹس پٮ۪ٹھ، ژٕے مَرتَم، چونُے مَرُن، ژےٚ کیٛاہ رووُے، ہا؟ فیصلہ۔ آ۔ یپٲرۍ ہا یپٲرۍ۔ وَن ژٕ۔ پَزر ہا چھُے وَنان۔ میون تہِ ہا تھٲیزِ وایا خیالٕے، بوٗزتھٕ؟ دوٚپمَے ہا؟ آ۔ ژٕ تہِ کیٛاہ با چھُکھ بیٛاکھ ٹٮ۪نشن؟ ہے، بہٕ ہا دِمَے، پَکہٕ، ہے، پَکہٕ۔ پٔکِو۔ بدنا، ژےٚ کیٛاہ رووُے، ہے؟ بہٕ چھُس نا۔ ندیٖم، ژٕ کُنہٕ بتہٕ کھٮ۪وان؟ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ پریشان؟ کیٛاہ وَنَے؟ ییٚمہِ گرٕ کِس حالَس پٮ۪ٹھ چھُس حٲران گژھان۔ وَدُن چھُم یِوان یَتھ کُن وٕچھِتھ۔ ندیٖم، ندیٖم، ژٕ کیٛاہ چھُکھ وَنان؟ ژٕ کَم کَتھ چھُکھ یہِ کَران؟ مےٚ چھُنہٕ فِکرے تَران۔ افشانہ، اَکہِ طرفہٕ چھِ ییٚمہِ گرٕکۍ بٲژ ییٚمہِ کِس سُدھرنَس کُن لٔگمٕتۍ، بیٚیہِ طرفہٕ چھُ ییٚمیُک اولاد ییٚمیُک ناو منٛدچھاوان۔ شرم چھُم یِوان فیصلس کُن۔ سُہ چھُ آسان زٲرۍ پِنجن پٮ۪ٹھ زار گِنٛدان۔ گرُک ناو چھُ منٛدچھاوان۔ سُہ چھُ آوارٕ تہٕ بہٕ چھُس نہٕ ہٮ۪کان کِہیٖنۍ تہِ کٔرِتھ۔ کیٛاہ چھُکھ نہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ؟ ژٕ چھُکھا وُنہِ تماشہٕ وٕچھان؟ ییٖتِس کالس یَتھ گرس نار دی، ہا؟ یہِ زِندٕ روزُن چھا کانٛہہ زِندٕ روزُن؟ وَتہِ چھُنہٕ بَنان پَکُن۔ خۄدا رحمت بیٚہہ تہٕ ژھۄپہٕ کٔرِتھ۔ یہِ گرٕ بچاوتن بربٲدی نِش۔ بہٕ کیٛاہ بچاوُن؟ مےٚ تام کیٛاہ چھُ ٲخٕر؟ ژٕ وَنان کیٛاہ چھُکھ؟ پاپس یہِ وَنان چھُکھ، تہِ چھُ مانان۔ سُہ چھا زانٛہہ چون پھِران؟ اہنہِ، مےٚ کتہِ کوٚر تتھ اِنکار؟ مگر بہٕ کرٕ کیٛاہ ٲخٕر؟ ژےٚ چھُے فیصل سمجھاوُن۔ سُے ژےٚ لۄکُٹ بوے چھُے، سُہ چھُے ژےٚ اولادس برابر۔ بہٕ چھُس تتھ اِنکار کران۔ بہٕ چھُس اولاد چھُسن سمجھان۔ تیٚلہِ کُن چھَنہٕ ژٕ فیصل سمجھاوان؟ اکھ بیٚنہِ نکھٕ ؤسِتھ بیٚکہِ سُنٛد چھُنا سونٛچُن؟ گوٚژھُس نَے سونٛچُن۔ اَہنہِ بیٚنے چھَم ٲخٕر۔ اگر بیٚنہِ ہُنٛد رِشتہٕ گوٚو نا کُنہِ جایہِ، اگر تِم بوزن بوے چھُس زٲرۍ، تِم ماننا یہِ رِشتہٕ کرُن؟ ژٕ چھَکھ صحیح وَنان۔ بہٕ چھُس زٲنِتھ أمِس فیصلٕنۍ سۭتۍ یی اَسہِ سامِنِس خانٛدرَس کھُر۔ مگر۔ مگر کیٛاہ؟ ژٕ چھُکھ پاپٕنۍ پٲٹھۍ سونٛچان؟ پاپہٕ کیٛاہ چھُ سونٛچان، تہِ چھَنہٕ مےٚ پَتہ۔ مگر بہٕ چھُس سونٛچان، میٛٲنۍ بیٚنہِ گٔژھ کُنہِ جان گَرَس منٛز آباد گژھٕنۍ۔ مگر پاپُن سونٛچ چھِ الگ۔ مےٚ چھُ لگان ڈر، سامِنۍ زندگی گٔژھ نہٕ برباد گژھٕنۍ، تباہ گژھٕنۍ۔ یہِ چھِ حقیٖقت، سامہِ چھَنہٕ مےٚ پنٕنۍ بیٚنہِ، مگر سۄ چھِ مےٚ مہنازنہِ کھۄتہٕ زیادٕ ٹٲٹھ۔ سۄ چھِ سٲنۍ خانہٕ موج۔ بہٕ تہِ چھَس تی سونٛچان، تٔمۍ سُنٛد خانہٕ ماجُن گوٚژھ نہٕ ضایع گژھُن۔ چانہِ وننُک مطلب کیٛاہ چھُ؟ پاپا چھِ یژھان سامہِ خانٛدر فیصلس سۭتۍ کرُن۔ بہٕ دِمہٕ نہٕ کٲنٛسہِ سامِس پٮ۪ٹھ ظُلم کرنہٕ۔ یہِ خانٛدر ہیٚکہِ نہٕ میانہِ زندگی منٛز سپدِتھ، ہرگز تہِ نہٕ۔ مگر پاپن ہے سامِنِس مٲلِس سۭتۍ وعدٕ چھُ کوٚرمُت۔ مگر تمہِ وِزِ ما ٲس پاپس پتہ زِ نیٚچوٗ نیرم آوارٕ، زٲرۍ نیرم۔ ژٕ ہٮ۪کہٕ ہا نا فیصل سمجھٲیِتھ؟ ژٕ ترٛاو یہِ زار، آوارگی ترٛاو۔ اگر کُنہِ ساتہٕ پُلیٖسَن روٚٹ، پاپَس گژھِ زِندَے قبر گَرَس منٛز، زِندَے۔ افشانہ، افشانہ، سۄ وٕچھ آز تہِ پُلیٖسَن زار گِنٛدان۔ تٔمِس ٲسۍ آز تہِ پُلیٖس پَتَے دَوان۔ یا گٔژھِس رَٹٕنۍ، بستہٕ گٔژھِس والٕنۍ۔ اَدٕ تَرِ فِکرِ مےٚ کیٛاہ چھُ کَرُن۔ تٔمِس نِہَن رٔٹِتھ، تٔمِس ٲس ہِشی کَتھا، مگر ژٕ ما روزہَکھ محلَس منٛز بُتھ دیُن لایق۔ تَمکُے غمے چھُم۔ مگر افشانہ، کیٛاہ کَرٕ؟ ژٕ مہ بَر پَرواے۔ مےٚ چھُ سوٗنٛچمُت، بہٕ سَمجھاوَن بیٚیہِ اَکہِ لَٹہِ۔ اَہنہِ بوے چھُم نا۔ کھے، کھے بَتہٕ۔ رَٹھ ترٛاس نِکَس۔